نعرے 4G کٔشیٖرِ ہُنٛد چھُے روشن۔ وجہ چھُ کٲشرٮ۪ن ہُنٛد اکھ أکِس یزار ژَٹُن نیٹس پٮ۪ٹھ۔ أسۍ چھِ وُنہِ پننہِ نرِ رینزل سۭتۍ ژَٹان تہٕ لیکھناوان سۄندرِ تہٕ مالہِ ہُنٛد ناو۔ پتہٕ چھِ ونان ماجہِ، "ہو، مےٚ آو کمزوری۔" تٔمِس ما چھُ پتہ أمۍ چھُ پنُن نٔر سمہٕ سٔتٕر کٔرمٕژ۔ ییتھٮ۪ن شخصن گژھِ سیوٚد ویٹرنری پٮ۪ٹھ موشہِ گلوکوز برُن، تاکہِ سُہ ژٹی پنُن زنٛگ تہِ، پنُن کلہٕ تہِ۔ تَوَے چھُ اَسہِ کورٹَس منٛز وُنہِ تہِ میلان۔ تاریخ پر تاریخ، تاریخ پر تاریخ، تاریخ پر تاریخ، تاریخ پر تاریخ۔ نارے از دیُتُے دعوت لسہٕ کاکس سٹوڈیوس منٛز، یِم ترٛاوَن روشنی 4Gیَس پٮ۪ٹھ۔ لسہٕ کاک، وجہ کیٛاہ چھُ 4G بنٛد آسنُک؟ وٕچھ حظ، مےٚ چھُ باسان، اِنڈیاہَس گوٚو ہٲبتھ، أسۍ ما نِمو کینٛہہ أچھو روٚستُے داند بنٲوِتھ۔ ہندوستان چھُ اَسہِ اکھ Gیَس کُن لَمان۔ تٔمِس گژھِ نہٕ برداش اگر أسۍ پھاہ بغٲر پوٗتۍ بنٲیِو۔ آپ نے صحیح فرمایا ہے۔ لسہٕ کاک، سانٮ۪ن درشکن وَن یہِ 4G سۭتۍ کٔمٮ۪ن گوٚو زیادٕ نۄقصان؟ وٕچھ حظ، زیادٕ پہم چھُ سانٮ۪ن تِمن نوجوانن نۄقصان، یِم راتس کافی بغٲر ٲسۍ ہُشار روزان تہٕ صُبحٲے بانگہِ وِزِ ٲسۍ الارم تھاوان 2 گھنٹن ہٕنٛدِ خٲطرٕ۔ یِمن چھُ وۄنۍ ہٮ۪نٛدٕ وٮ۪نٛدس بدلہٕ لٲر یِوان بوزنہٕ ویڈیو کالہِ پٮ۪ٹھ۔ 2G موڈٕ سۭتۍ گوٚو یِمن سٮ۪ٹھاہ نۄقصان۔ دوٚیِم گٔے سٲنۍ یِم بچہِ، یِم کیٛاہ تام چھِس ونان اتھ آن لاین پران چھِ۔ یِمن چھُ ماسٹر ونان ہر، یِم چھِس بوزان کھر۔ یِمن چھُ ماسٹر ونان آر، یِم چھِ بوزان کھار۔ ماسٹر چھُ ونان فِش، یِمن چھُ باسان ماسٹر گوٚو فِش کرنہِ، تیوٗت کال یِم ٲسۍ بتہٕ پھوٚلہ کھٮ۪تھ۔ یِم چھِ ژٲنٛٹھا ژاسا کٔرِتھ موبایل تُلان اتھس کٮ۪تھ۔ گژھکھے خۄش پرُن تہٕ پرن، گژھکھ نَے تہٕ لاگن سۄ ناٹہٕ جی گِنٛدٕنۍ۔ وٕچھ حظ، أکِس نوجوانس چھُ بیٚیہِ آز زیادٕ پہم موبایلہِ منٛز چھکرِ بٲتھٕے نیران۔ لسہٕ کاک، کیٛاہ بلاے چھُ ژےٚ تہِ؟ اَسہِ وَن یہِ ٹینشن کوٗتاہ چھُے؟ وٕچھ حظ، ٹینشن چھُ یوٗتاہ، گۄڈٕ اوس دٮ۪ماغس زور دیُن شٲعری کرنہٕ خٲطرٕ، مگر وۄنۍ چھِ شٲعری پانے لیٖک گژھان۔ گایہِ پٮ۪ٹھ چھُ اکھ شعر یِتھ پٲٹھۍ، "ژےٚ گوٚوُے گُدام نٲلۍ، ژٕ نیٖکھے میٲنۍ مٲلۍ۔ ژےٚ وٲسِتھے ہاے، ژےٚ چھے میٲنۍ ماے۔" ہتو لسہٕ کاک، سے چھُ بلاے۔ یِم اَسہِ بوزان آسی، تِمن آسی ضروٗر اَسُن آمُت۔ تِم وَنن ضروٗر کمنٹ سیکشنس منٛز، سے کیُتھ لوٚگ یہِ ویڈیو۔ اَسہِ دِیہِ اِجازت، بیٚیہِ ساتہٕ دِیہِ بیٚیہِ دعوت لسہٕ کاکس۔ مےٚ اگر پتہ لگہِ یہِ کُس چھُ 4Gیَس سُچ والان، مےٚ وَنی تٔمِس یِتھ پٲٹھۍ۔